اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 3/5/2021۔ کلاس چھُ سیونتھ، سبجیکٹ چھُ کشمیٖری، ٹاپک چھُ گۄسٲنۍ تہٕ کوٗر۔ یُس سبق أسۍ آز پران چھِ، اَتھ چھُ ناو گۄسٲنۍ تہٕ کوٗر۔ دَپان، أکِس وَنَس منٛز اوس گۄسٲنۍ اکھ۔ سُہ اوس دۄہَس راتَس دَیہِ سٕنٛز عبادت کران۔ دَپان، أکِس جنگلَس منٛز اوس اکھ گۄسٲنۍ اکھ۔ گۄسٲنۍ گوٚو یُس بٹن ہُنٛد گُروٗ آسان چھُ۔ دَپان، یہِ اوس دۄہَس راتَس بھگوان سٕنٛز عبادت آسان کران۔ نکھے ٲسٕس اکھ گگر وٲج۔ یتھ وَنَس منٛز یہِ بِہِتھ اوس، یتھ جنگلس منٛز یہِ بِہِتھ اوس، پتہٕ یتھ جایہِ یہِ بِہِتھ اوس، یتھ جایہِ یہِ عبادت کران اوس، اتہِ نکھے چھِ ٲسمٕژ أمِس اکھ گگر وٲج اکھ۔ گگر وٲج مطلب گوٚو یپٲرۍ کِنۍ گگُر اژان تہٕ نیران چھُ۔ امہِ مٔنٛزۍ ٲس اکھ کھرٛنٛچ نیران۔ دپان، امہِ گگر واجہِ مٔنٛزۍ ٲس اکھ لۄکٕٹ گگر اکھ نیران۔ تہٕ عبادتس منٛز آورِس گۄسٲنِس شانن کھسان۔ دپان، ییٚمہِ وقتہٕ یہِ گۄسٲنۍ عبادتس منٛز آوُر آسان اوس، یہِ کھرٛنٛچ ٲس امہِ گگر واجہِ منٛز نیران تہٕ کھسان ٲس أمِس گۄسٲنِس شانن پٮ۪ٹھ۔ گۄسٲنِس گنیایہِ ہنہِ ہنہِ أمۍ سٕنٛز ماے۔ دپان، یُس یہِ گۄسٲنۍ اوس، أمِس گنیایہِ أمِس کھرٛنٛچ ہٕنٛز ماے، یعنی کہِ أمِس بڑیو أمۍ سُنٛد محبت۔ تٔمِس آو خیال، دپان، أمِس گۄسٲنِس آو ذہنس منٛز اکہِ دۄہ خیال اکھ، ہرگاہ یہِ کھرٛنٛچ میٲنۍ کوٗر آسہِ ہا۔ یہِ چھُ سونٛچان، گۄسٲنۍ پننہِ پانہٕ سونٛچان، اگر یہِ کھرٛنٛچ میٲنۍ کوٗر آسہِ ہے، شوٹھس کرِ ہے خدمتھا۔ یہِ گۄسٲنۍ چھُ سونٛچان دِلس منٛز، اگر یہِ کھرٛنٛچ میٲنۍ کوٗر آسہِ ہے، بہٕ آسہٕ ہا کران دَیہِ سٕنٛز عبادت، تہٕ یہِ آسہِ ہے مےٚ کران خدمت۔ اکہِ دۄہ پوٚرُس گۄسٲنۍ منتھر۔ دپان، اکہِ دۄہ پوٚرُکھ گۄسٲنۍ منتھر۔ دپان، دِژ گۄسٲنۍ أمِس مٲتھر۔ تہٕ کھرٛنٛچ بنے لۄکٕٹ شکیٖل کورِ ہن۔ دپان، یُس یہِ کھرٛنٛچ چھِ، دپان، یہِ بنے اکھ خوٗبصوٗرت کور اکھ بنے یہِ۔ دۄہ دۄہ گوٚو گُزران۔ دپان، ییٚلہِ دۄہ دۄہ گوٚو مۄکلان تہٕ یہِ کوٗر گٔے جوان۔ دپان، اکھ وقت ووت، یہِ کوٗر گٔے جوان، یعنی کہِ یہِ گٔے بٔڑ، خاندرس لایق۔ وۄنۍ لٔج گۄسٲنِس أمۍ سٕنٛدِ خاندرٕچ فِکر۔ گۄسٲنِس گوٚو نا کارنٲلۍ۔ دپان، ییٚلہِ کوٗر گٔے بٔڑ تہٕ أمِس پیٚیہِ أمۍ سٕنٛدِ خاندرٕچ فِکر۔ کورِ دوٚپُس تس، گژھِ ساروِیو کھۄتہٕ وَلہٕ ویٖر مہراز آسُن۔ دپان، أمہِ کورِ پرُژھ أمِس گۄسٲنِس، دوٚپنس، مےٚ گژھِ سُہ مہراز آسُن یُس ساروِیو کھۄتہٕ وَلہٕ ویٖر آسہِ، یعنی کہِ ساروِیو کھۄتہٕ گژھِ آسُن طاقتور۔ گۄسٲنۍ سونٛچ زِ آفتابس ہیوٗ طاقتہٕ وولُے چھُنہٕ کانٛہہ۔ دپان، گۄسٲنۍ کوٚر پننہِ پانس سۭتۍ خیال، پننہِ پانس سۭتۍ کوٚرُن مشورٕ۔ کیٛاہ مشورٕ کوٚر؟ دوٚپُن، دُنیاہس منٛز اگر کانٛہہ طاقت وول چھُ، سُہ چھُ آفتاب۔ أمِس ہیوٗ وَلہٕ ویٖر چھُنہٕ کٕہٕنۍ۔ گوٚو تہٕ ووٚنُن آفتابس پنُن مقصد۔ گۄسٲنۍ گوٚو تہٕ ووٚنُن آفتابس، دوٚپنس، "ہے آفتابا، بہٕ ہا چھَس آمٕژ ژےٚ نِش نیٚمہِ کامہِ۔ مےٚ ہا چھِ کوٗر گٔمٕژ بالغ، مگر تٔمۍ ہا ووٚن نہٕ مےٚ گژھی آسُن مہراز وَلہٕ ویٖر۔ مگر مےٚ ہا باسیٛاو دُنیاہَس منٛز ژٕے یوٗت ساروِیو منٛز وَلہٕ ویٖر۔" آفتابَن ووٚنُس، میانہِ کھۄتہٕ طاقتہٕ وول چھُے اَبُر۔ دوٚپنَس، یہِ آفتابَن ووٚن أمِس گۄسٲنِس واپس جواب۔ دوٚپنَس، میانہِ کھۄتہٕ طاقتہٕ وول چھُے اَبُر۔ سُہ چھُ میون دَژَر تہٕ میٲنۍ شکل کھٹان۔ یُتھُے بہٕ کھسان چھُس، آسمانَس نٮ۪صفَس منٛز واتان چھُس، ہورٕ چھُ یِوان اَبرٕ لوٚنٛگ۔ یُس میون وُشنیر تہٕ میٲنۍ شکل آسان چھِ، یہِ چھُ نِوان یکدم یہِ غٲب کٔرِتھ۔ گۄسٲنۍ گوٚو اَبرَس نِش۔ گۄسٲنۍ دوٚپ، تیٚلہِ چھےٚ آفتابَس کھۄتہٕ وَلویر اَبُر۔ أمۍ ووٚن آفتابَس، گۄسٲنۍ ووٚن اَبرَس یِہوٚے دٔلیٖل، یُس أمۍ آفتابَس وۄنۍ۔ مگر اَبرَن ووٚننَس، میانہِ کھۄتہٕ زیادٕ طاقتہٕ وول چھُے واو۔ دوٚپنَس، یہِ چھُے پوٚز کَتھ، بہٕ ہا چھُس طاقتہٕ وول، مگر میانہِ کھۄتہٕ طاقتہٕ وول ہا چھُے واو۔ یعنی کہِ زوردار ہوا یُس آسان، میانہِ کھۄتہٕ زوردار، میانہِ کھۄتہٕ طاقتہٕ وول چھُے واو۔ کیٛازِکہِ یُتھُے بہٕ آسمانَس پٮ۪ٹھ کھسان چھُس، تیُتھُے چھُ اورٕ واو یِوان۔ اَکی جونٛٹہٕ چھُم چھلہٕ چھانٛگٕرۍ کران۔ دوٚپُن، یُتھُے واو یِوان چھُ، مےٚ اَکُے جونٛٹ دِوان چھُ، یہِ چھُ مےٚ ژورَن طرفَن چھٔکران۔ بہٕ چھُسے نہٕ اَتھی یِوان کُنہِ۔ گۄسٲنۍ گوٚو واوَس نِش۔ دَپان، گۄسٲنۍ ووٚتھ اَمہِ جایہِ پٮ۪ٹھ تہٕ گوٚو واوَس نِش۔ تہٕ ووٚنُن واوَس پَنُن مقصد۔ کیٛاہ ووٚننَس؟ یہِ ہُمَن وَنان اوسُس۔ دوٚپنَس، مےٚ چھِ کوٗر، مےٚ چھُ باسان، اگر ژٕ مانکھ، بہٕ کَرٕ ہا تٔمِس ژےٚ سۭتۍ رِشتہٕ، کیٛازِکہِ ژٕ چھُکھ وَلویٖر۔ واوَن ووٚننَس واپس جواب، میانہِ کھۄتہٕ بوٚڑ باڈوٗ دار تہٕ طاقتہٕ وول چھُے باو۔ دوٚپنَس، یہِ چھِ یہِ پوٚز کَتھ، بہٕ اوسُس طاقتہٕ وول، مگر بہٕ نہ چھَسے نہٕ بالَس پوشان کینٛہہ۔ بال مطلب گوٚو کۄہ، یُس ساروی کھۄتہٕ بوٚڑ کۄہ آسان چھُ۔ دوٚپنَس، بہٕ چھُس ہر کُنہِ گژھان زور، مگر کۄہ چھَسے نہٕ بہٕ زور گژھان کِہیٖنۍ، کۄہ چھَسے نہٕ بہٕ ہٮ۪کان اورٕ یورٕ ہِلٲیِتھ کینٛہہ۔ یہِ چھَنہٕ مےٚ برٛونٛہہ کُن پَکنہٕ دِوان۔ دوٚپُن، یُس یہِ بال آسان چھُ، ہورٕ چھُس یِوان بہٕ زورٕ سان، مگر اَتھ بالَس چھُسے نہٕ بہٕ ہٮ۪کان پوٗشِتھ کینٛہہ، بہٕ چھُس رُکان أتھۍ جایہِ، کیٛازِ یہِ بال چھِی نہٕ مےٚ دِوان پانَس برٛونٛہہ کُن پَکنہٕ کینٛہہ، کیٛازِ یہِ چھُ یِوان مےٚ رُکاوان أتھۍ جایہِ۔ گۄسٲنۍ گوٚو بالَس نِش تہٕ ووٚننَس پَنُن مقصد۔ اَمہِ جایہِ پٮ۪ٹھ ووٚتھ یہِ گۄسٲنۍ، گوٚو بالَس نِش، ووٚنُن بالَس سٲرٕے دٔلیٖل۔ بالَن ووٚننَس، بالَن تہِ ووٚن أمِس واپس جواب، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ باڈوٗ دار تہٕ طاقتہٕ وول۔ اَتھ منٛز چھُے نہٕ کانٛہہ شکٕے۔ بہٕ چھُس بوٚڑ تہِ، بہٕ چھُس باڈوٗ دار تہِ، یعنی کہِ بہٕ چھُس طاقتہٕ وول تہِ چھُس، کھوٚل تہِ چھُس، مگر مےٚ تہِ چھِ بیٛاکھ وَلویٖر أنٛدٕرۍ أنٛدٕرۍ کوٗران۔ دوٚپنَس، ہو، میٛانہِ کھۄتہٕ، بہٕ چھُس بوٚڑ، اَتھ چھَنہٕ کانٛہہ شکٕے، مگر مےٚ ہا چھِ یہِ وَلویٖر اَکھ أنٛدٕرۍ کِنۍ کوٗران۔ میٛانہِ کھۄتہٕ تہِ چھِ یہِ اَکھ طاقتہٕ وول، یُس مےٚ أنٛدٕرۍ أنٛدٕرۍ کوٗران چھِ۔ گۄسٲنۍ ووٚننَس، سُہ کُس چھُ؟ گۄسٲنۍ پرٛژھُس۔ بالن ووٚننَس واپس، گگُر۔ بالن ووٚننَس، دوٚپنَس، سُہ چھُ گگُر۔ یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ ییٚلہِ گۄسٲنۍ یہِ کَتھ بوٗز، یہِ گوٚو پریشانہِ حال۔ منتھر پٔرِتھ بنٲونَس بیٚیہِ کھرٛژ۔ دَپان، ییٚلہِ گۄسٲنۍ یہِ کَتھ بوٗز، تہٕ أمۍ دیُت أمِس گگٕرۍ کھرٛژِ، بیٚیہِ دِژنَس منتھر تہٕ بنٲونَس سُے گگٕر یُس یہِ گۄڈٕنیتھ ٲس۔ دوٚپُن، فطرت سۭتۍ گژھِ نہٕ گِنٛدٕ گِنٛدٕ کرُن۔ گۄسٲنۍ وَنان، دَپان، قۄدرتس سۭتۍ گژھِ نہٕ گِنٛدٕ گِنٛدٕ کرُن کینٛہہ۔ رب العالمیٖنن یُس أمۍ آیہِ تھوٚرمُت آسہِ، سُہ گژھِ تیُتھُے تھاوُن۔